نمسکار، آداب، ست شری اکال۔ ناظرین، تۄہہِ وٕچھوٕ پٔتمِس ویٖڈیوَس منٛز ووٚن اَسہِ اکھ کٲشُر کوڈ وٲڈ یَتھ وَنان چھِ کھٔلِم۔ آز یُس اَسہِ لفظ ژورمُت چھُ، یَتھ چھِ وَنان بَنہِ۔ ییٚمہِ ساتہٕ کُنہِ جایَن کینٛہہ لیبٲرٕس کٲم آسَن کَران، مٔہنی آسَن کٲم کَران، وۄنۍ آسَن تِمَن دۄہَس تھٔکۍ پھٕٹۍ، وۄنۍ چھِ شامَس تِمَن پونٛسہٕ رَٹٕنۍ۔ تِم چھِ وَنان پَنٕنِس یُس تِمَن مٔہنوٮ۪ن زیُٹھ آسہِ یا کانٛہہ، "ہے، بَنہِ رَٹہِ ژھا؟" یا کُنہِ ساتہٕ آسَن وازٕ ژور مٔہنی، پانٛژھ مٔہنی کٲم کَران پانہٕ، وۄنۍ چھِ تِمَن نیرُن، تِم چھِ وَنان، "ہے، أمِس رَچھِ تھا بَنہِ؟" یا کُنہِ ساتہٕ آسہِ کٲنٛسہِ وُگرٲے کَرٕنۍ، "ہے، کوٚت چھُ درٛاکھ؟" "ہے، بہٕ درٛاسَے بَنہِ رَٹنہِ۔" یِم بَنہِ رَٹنہِ گوٚو مطلب پونٛسہٕ رَٹٕنۍ، رۄپیہِ رَٹنہِ۔ ییٚلہِ تھوڑا سا اَماوُنٛٹ آسہِ زیادٕ پَہَن، گوٚو بَنہِ۔ یعنی تیٚلہِ اوس آسان گاسہٕ بوٚن، گُہہِ بوٚن۔ وۄنۍ چھِ یِمو لُکو تھوٚمُت کوڈ وٲڈ یِمَن رۄپیَن، "ہے، بَنہِ رَچہِ تھا تَتہِ؟" یا "بَنہِ چھُم رَٹنہِ گژھُن۔" یہِ اوس أزیُک وٲڈ بَنہِ۔ نہ صرف وۄمید، مےٚ چھُ پوٗرٕ یقیٖن کہِ تۄہہِ آسَن یِم وٲڈٕس خۄش کَران بوزٕنۍ۔ وقتاً فوقتاً بوزناوو أسۍ تۄہہِ یِتھ پٲٹھۍ یِم باقٕے کینٛہہ وٲڈٕس چھِ، کوڈ وٲڈٕس چھِ یوٗز گژھان، تِمَن مُتعلق دِمو أسۍ تۄہہِ زانکٲری۔ نمسکار، آداب۔